یِم کرن سفٲرِش، یِم کرن کلام پننٮ۪ن پرن والٮ۪ن ہٕنٛدِس حقس اندر در دربارِ حضرت اللہ۔ پروردگارا، یہِ اوسُے اسہِ سۭتۍ محبت کران، یہِ اوسُے اسہِ سۭتۍ وفادٲری ہُنٛد کردار پیش کران۔ بہٕ سورہ بقرہ، سورہ آل عمران چھُسی أمۍ سٕنٛدِس حقس اندر سفٲرِش کران۔ یِمن دۄن سورن ہٕنٛز سفٲرِش یی قبوٗل کرنہٕ در دربارِ حضرت اللہ۔ یِم روزن توٚتام رۄبس زارٕ پارٕ کران، یوٚتام یِم پننٮ۪ن پرن والٮ۪ن تہٕ عمل کرن والٮ۪ن ہٕنٛدِس حقس منٛز سفٲرِش کرن رب العالمین سٕنٛدِ دربار۔ یہِ گوٚو قیامتس منٛز، دُنیاہس اندر۔ اقرؤوا سورة البقرة، میانیو اُمتیو، سورہ بقرہ پٔرۍزیو خصوٗصی سان۔ کیازِ حض؟ فإن أخذها بركة۔ یُس یژھان میٲنِس گرس گوٚژھ برکت کرُن، دیٖن دُنیہٕچ پروردگار، گژھکھ نہٕ از یتھ جماعتس مہربان، کرکھ نہٕ سانٮ۪ن گرن دیٖن دُنیہٕچ برکت عطا، سٲنِس اہل و عیالس دیٖن دُنیہٕچ برکت عطا۔ فرمووُکھ، اقرؤوا سورة البقرة۔ خصوٗصی طور رٔٹزیو پننٮ۪ن گرن منٛز سورہ بقرہ۔ فإن أخذها بركة۔ یِم سورہ بقرہ بنوو پنُن وظیفہٕ، یہِ چھُ اتھ پران ہمیشہٕ، دۄہل ٲسۍتن یا روتل ٲسۍتن، ونٛدٕ ٲسۍتن یا رٮ۪تہٕ کول ٲسۍتن۔ فإن أخذها بركة۔ یتھ گرس منٛز سورہ بقرہ آسہِ پرنہٕ یِوان، تتھ گرس چھُ غیبی برکت کران پروردگار۔ خبر کۭتیاہ تعویٖذ تھٲوۍتو پننٮ۪ن تالون اویزان، خبر کۭتیاہ پیٖر صٲبٕنۍ فوٹو تھٲوۍتو پننٮ۪ن گرن اویزان۔ پیٖر صٲبنہِ فوٹو سۭتۍ چھنہٕ برکت گژھان کینٛہہ، بلکہِ چھِ رحمتٕکۍ فرشتہٕ تمہِ گرٕ نِش روزان نٮ۪برٕ کنہِ، یتھ گرس منٛز پیٖر صٲبُن، مٲلۍ صٲبُن، بٕڈبب صٲبُن یا مولوی صٲبُن فوٹو آسہِ اویزان۔ تتھ گرس منٛز چھِنہٕ رحمتٕکۍ فرشتہٕ گژھان دٲخل۔ مگر یتھ گرس منٛز سورہ بقرہ آسہِ، کوٗر تہِ پران، نیٚچو تہِ پران، نۄش تہِ پران، خاندار تہِ پران، خاندارِنۍ تہِ پران، فإن أخذها بركة۔ ییٚمۍ گرن سورہ بقرہ آسہِ روٚٹمُت، تتھ گرس کرِ غیبی برکت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وتركها حسرة۔ ییٚمۍ سورہ بقرہ ترٛوو، یِمو گرو سورہ بقرہ پوٚر نہٕ، تِمن گرن چھُ پریشٲنی، پشیمٲنی تہٕ افسوس۔ تِمن گرن چھُ افسوس، تِمن گرن چھُ پریشٲنی، تِمن گرن چھُ پشیمٲنی، یِمن گرن اندر نہٕ عیال آسہِ سورہ بقرہ پرن وول، سورہ بقرہ سۭتۍ رشتہٕ مستحکم تہٕ مضبوٗط پیش کرن وول۔ اوے اوس فرماوان عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھِ کِتاب لیٚچھمٕژ فضائل القرآن از ابو عبید۔ مےٚ چھُ یہِ قول پوٚرمُت زبیر علی زئی، تٔمۍ چھُ پننہِ زندگی منٛز اکھ ماہنامہٕ اوسمُت تھوٚومُت معمول، تتھ اوس ناو محدث۔ کیٛاہ اوسُس ناو؟ تٔتھۍ محدثس منٛز چھُ زبیر علی زئی صٲبن یہِ قول اوٚنمُت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سُنٛد، فرماوان، من قرأ سورة آل عمران، ییٚمۍ گرن سورہ آل عمران تھوو پنُن معمول، یتھ گرس منٛز نۄش کوٗر، مول موج سورہ آل عمران آسہِ پرن وول، فہو غنی، سُے گرٕ چھُ از رویہِ دیٖن امیر۔ یتھ گرس اندر موبایل 5، 6، 10، 15، اگر نہٕ سورہ بقرہ یا سورہ آل عمران اوس، سُہ گرٕ چھُ غریب۔ خبر کۭتیاہ LCD ٲسۍتن، خبر کۭتیاہ کھٔسِتھ قٲلیٖن ٲسۍتن، خبر کوٗتاہ کھٔسِتھ فرش و فروش ٲسۍتن، خبر کوٗتاہ تھوٚد لباس ٲسۍتن، مگر عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، سُہ گرٕ چھُ امیر، یتھ گرس منٛز سورہ آل عمران آسہِ پرنہٕ، یتھ گرس منٛز نہٕ سورہ آل عمران آسہِ پرنہٕ یِوان، سُہ گرٕ چھُ غریب۔ از رویہِ دین، از رویہِ شریعت، از رویہِ اسلاف، از رویہِ سلف الصالحین رضوان اللہ تعالی علیہم۔ ومن ترکها، ییٚمۍ سورہ بقرہ ترٛوو، کر چھُ سانٮ۪ن گرن منٛز آمُت سورہ بقرہ پرنہٕ؟ مولوی صٲب، یہِ حض چھُ قریباً ڈاین پارن پٮ۪ٹھ۔ ادٕ ٲسۍتن، ڈاین پارن پٮ۪ٹھ ٲسۍتن۔ گرن منٛز گٔژھ وٲرۍ آسٕنۍ۔ اکہِ دۄہ گٔژھ تھاوٕنۍ نیٚچوِس وٲرۍ، بیٚیہِ دۄہ گٔژھ تھاوٕنۍ کورِ وٲرۍ، بیٚیہِ دۄہ گٔژھ تھاوٕنۍ نۄشہِ وٲرۍ، بیٚیہِ دۄہ گٔژھ تھاوٕنۍ مٲلِس وٲرۍ، بیٚیہِ دۄہ گٔژھ تھاوٕنۍ ماجہِ وٲرۍ، بیٚیہِ دۄہ گٔژھ تھاوٕنۍ پننِس لۄکٹِس بچس وٲرۍ۔ ہفتہٕ گوٚژھ بٲگراوُن۔ اکہِ دۄہ پرِ عبدالرحمان، بیٚیہِ دۄہ پرِ فاطمہ، بیٚیہِ دۄہ پرِ عبدالغنی، بیٚیہِ دۄہ پرِ عبداللہ۔ نیٚچوٮ۪ن اندر تقسیٖم، کورٮ۪ن اندر تقسیٖم، پننٮ۪ن بٲژن اندر کرُن تقسیٖم ہفتہٕ۔ ہفتہٕ کِس ہفتس گژھِ سورہ بقرہ یُن گرس اندر تلاوت کرنہٕ۔ ومن ترکها حسرة ولا تستطيع البطلة، ولا تستطيع البطلة۔ جادوگرس چھُنہٕ طاقت سورہ بقرہس مقابل۔ کتھ چھوا فکرِ تران؟ خبر کوٗتاہ سحر کٔرتن ہمساے۔ یتھ گرس منٛز سورہ بقرہ یی پرنہٕ، تتھ گرس پورِ نہٕ جادوگر، نہ پورِ جادو۔ ییٚلہِ گرس منٛز آسہِ سورہ بقرہ جٲری، تتھ گرس پورن نہٕ سحر، نہ پورنس ساحر، نہ جادوگر، نہ جادو۔ مگر ییٚلہِ نہٕ پوٚرُے، یتھ ونن وٲلۍ ؤنۍ کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ 2.5 پھُٹ اوس دیون آسان میٲنِس لۄکچارس اندر گرس۔ 2.5 پھُٹ دیون، یتھ پٮ۪ٹھ توٚملہٕ بٔہرۍ تہِ ٲس روزان، تِلہٕ گۄگل بٔہرۍ تہِ ٲس روزان، بیٚیہِ کانٛہہ چیٖز تہِ اوس روزان۔ أتھۍ 2.5 پھُٹ دٲنِس پٮ۪ٹھ اوس بیٚہوان پرٛون بُزرگ فجر پٔرِتھ۔ مےٚ چھُ یاد، میون زیُٹھ پِتٕر مغفرت کٔرنِس تُہنٛدٮ۪ن امواتن سان۔ اکھ اوس سُہ سحرس وۄتھنہٕ وِزِ ژاس کران، بیٚیہِ اوس بوٗٹس پننہِ چپنہِ دِوان ٹاس زٔمیٖنس سۭتۍ۔ یوٚتام نہٕ سُہ اسہِ سارنٕے بٲژن تُلہِ ہے، توٚتام اوس نہٕ مسجد نیران۔ پتہٕ ییٚلہِ مسجد پٮ۪ٹھ یِوان ٲسۍ یِم بُزرگ، پتہٕ ٲسۍ ترٛاوان دٲر یَلہٕ، پتہٕ ٲسۍ پھٮ۪وان اتھ 2.5 پھُٹ دٲنِس پٮ۪ٹھ۔ پتہٕ ٲسۍ کران زورٕ محلس منٛز صبحٲے تلاوت، الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ ہُتہِ اوس بیٚہوان گامہٕ لینگویج منٛز احد کاک، ییٚتہِ اوس بیٚہوان رحمان کاک، ییٚتہِ اوس بیٚہوان سُلہٕ کاک۔ محمد سلطان گژھِ ونُن، یہِ چھُس بہٕ گامہٕ لینگویج منٛز ونان، تِمن أسۍ یہِ ونان۔ دپان ٲسۍ، رحمان کاک، از نا بوٗز مےٚ چٲنۍ تلاوت صبحٲے، خٲرٕے چھا؟ سُلہٕ کاک، از نا بوٗز مےٚ چٲنۍ تلاوت کینٛہہ، خٲرٕے چھا؟ یِم ٲسۍ 2.5 پھُٹ دٲنِس پٮ۪ٹھ بیٚہوان۔ اتھ محلس منٛز اوس صبحٲے گوٗنجان قرآنِ مجیدٕچ تلاوت تہٕ رحمت اوس اتھ محلس نٲزِل کران ذاتِ پاکہِ حضرت اللہ۔ یِتھ پٲٹھۍ نا عبدالکریم شیخس متعلق یِم ملک ناگٕکۍ ونان، مغفرت کٔرِن تٔمِس تہِ، مےٚ زِندٕ ٲسِتھ مےٚ تہِ تہٕ تٔمِس تہِ، بیٚیہِ کٔرنس اللہ تعالیٰ ٲخری یِم ایام سہل تہٕ آسان۔ باقٕے میانٮ۪ن بُزرگن سان، مُتوٕلۍ صٲبس سان، صدر صٲبس، تۄہہِ تہٕ میانٮ۪ن احباب و اقاربن سان۔ ہے، أمِس عبدالکریم صٲبس ٲس یہِ خصوٗصیت، یہِ اوس یہِ 3 بجے وۄتھان، پتہٕ اوس یہِ سارنٕے کران آلو یپٲرۍ۔ أتۍ سا ہے، ؤتھِو سا ہے۔ ہے، ٹھیٖکھٕے چھِو آسا ہے؟ ہُمن بُزرگن ٲس یہِ خصوٗصیت۔ تِم ٲسۍ 2.5 پھُٹ دٲنِس پٮ۪ٹھ بیٚہوان، پتہٕ ٲسۍ کران تلاوت۔ اتی اوس صبحٲے اتھ محلس پنٕنۍ رحمت نٲزِل کران ذاتِ پاکہِ حضرتِ۔ از تہِ چھُ صبحٲے میٲنۍ جوان وٕچھان، وٕنہِ چھُ آسان أچھ کھولنَے، سٹیٹس کیٛاہ چھُ، میسیج کیٛاہ چھُ، واٹس ایپس کۭژاہ میسیج آیہِ، فیس بُکس کیٛاہ سا خبر چھِ، نیوز چھِ۔ تہٕ ونن وٲلۍ ووٚن، دوٚپُن، کوٚت سنا گوٚو میانہِ پرنُک، صبح پتی سوز و گداز۔ کوٚت سنا گوٚو اے خدا سُہ مسلم قرآن نواز۔ تِم بُزرگ تہٕ تِم آواز چھَنہٕ مےٚ از پننِس محلس منٛز نظرِ یِوان۔ کۄم ستم تُلۍ میانہِ باپتھ أمۍ رسولِ رحمتن۔ قرآن باوان باوان آیہِ، قرآن پران پران آیہِ شانِ مبارکہن عقبہ بن ابی معیط أکِس اسلام کِس دشمن سٕنٛدِ ذٔریعہٕ نمازِ منٛز قرآن پران پران، سجدٕ کران کران آیہِ اوٗنٹِنۍ ہٕنٛز ڈوٚمبِنۍ تھاونہٕ شانِ مبارکہن پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ وۄتھن سجدے مبارک پٮ۪ٹھ تھوٚد۔ راوی کرن بیان، یہِ ٲس یہِ اوجڑی، یہِ ٲس تیٖژاہ وزن دار، سجدے مبارک پٮ۪ٹھ چھُنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ گوٚبرۍ میٲنۍ تھاوان پنٕنۍ تاریخ یاد۔ یِم چھِ دوٗرِ وٕچھان، دپان طاقت اوس نہٕ بیٖج بچاو کرہاو، طاقت اوس نہٕ نزدیٖک یِوہاو، یہِ ڈوٚمبِنۍ تُلہاو تھوٚد شانَے مُبارکو پٮ۪ٹھ۔ أسۍ چھِ دوٗرِ افسوٗس کران ودان، واے کانٛہہ یی نہ مددس، شانَے مُبارکہٕ پٮ۪ٹھ تُلہِ نہ یہِ اوجڑی تھوٚد۔ ییٚلہِ نہٕ کٲنٛسے طاقت گوٚو، کُس تام گوٚو نادس فاطمہ رضی اللہ تعالیٰ عنہاس۔ گرے چھکھ بِہِتھ، ابا جان چھُے نہٕ سجدے مبارکہٕ پٮ۪ٹھ جبیٖنِ مبارکٕے ہٮ۪کان تھوٚد تُلِتھ، شانَے مبارکٕے ہٮ۪کان تھوٚد تُلِتھ۔ کیازِ میانہِ بایا، تٔمِس ترٛٲوٕے عقبہ بن معیطن راتھ یۄس اوٗنٹِنۍ مٔمٕژ ٲس، تٔمۍ سٕے شِکمس چیٖر دِنہٕ پتہٕ اوجڑی شانَے مبارکن پٮ۪ٹھ۔ تِم چھِ وٕنکیٚنس سجدے مبارکس منٛز تکلیف کران محسوٗس۔ یہِ ٲس جویریہ، یعنی لۄکٕٹ وٕنہِ۔ دپان بایس معصوٗم اتھو ہیٚژٕم یہِ اوجڑی، یہِ ڈوٚمبِنۍ تھوٚد تُلٕنۍ، اتھ لٔگۍ زخم، اتہِ پیوٚو تہِ، یہِ نہٕ پیوٚن گوٚو شانَے مبارکن پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ وارٕ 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 تُجِم یہِ ڈوٚمبِنۍ تھوٚد، ادٕ ہیٚکۍ سجدے مبارکہٕ پٮ۪ٹھ تشریف تُلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ چھُس ونان؟ کم ستم تُلۍ میانہِ باپتھ أمۍ رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ مگر از کیٛاہ اُمتی سُنٛد حال؟ ترٛووہس، مٔشرووہس، مٔشرووہس، مٔشرووہس۔ پرُس رمضانس منٛز کٔرمٕژ تلاوت، نوٚو ہیوٚتُن رمضان واتُن تہٕ واریاہ جوان کھولن نٔیِس رمضانس منٛز قرآنِ مجید۔ کھولن نا؟ واریاہ گرٕ تہِ کھولن نٔیِس رمضانس منٛز قرآنِ مجید۔ کیازِ؟ تِمن چھنہٕ فرصتھٕے۔ تتہِ چھُ کوٗر تہِ ماڈٲرٕن، تتہِ چھُ نیٚچوٗ تہِ ماڈٲرٕن، تتہِ چھُ مول تہِ ماڈٲرٕن، تتہِ چھُ موج تہِ ماڈٲرٕن۔ یہِ قرآن چھُ ونان، دپان ترٛووہس، مٔشرووہس، مٔشرووہس، مٔشرووہس۔ طاق نسیانس تہٕ جزدانس اندر بس تھووہس۔ غلافہ کٔرِتھ مُشکہٕ تُج أنٛدۍ أنٛدۍ زالنہٕ یِوان، مگر پرن وول نہٕ۔ غلاف قۭمتی کٔرِتھ، بلکہِ مخملٕچ غلاف، مگر یہِ غلاف کھولن وول نہٕ۔ ترٛووہس، مٔشرووہس، مٔشرووہس، مٔشرووہس۔ طاق نسیانس تہٕ جزدانس اندر بس تھووہس۔ مگر سورہ جمعہُک آیت، دوٚیِم آیت، یتلو علیہم آیاتہ، بعثت مبارکہُک گۄڈنیُک مقصد تلاوت قرآن، تلاوت۔